مَرٕ زِندٕ سَر کر فان سَرَے، کٲلۍ ہو گژھُن چھُے گَرَے۔ یِم موٗدۍ تِمن ژوٚل ڈَرٕ ڈَرَے، کٲلۍ ہو گژھُن چھُے گَرَے۔ یہِ منٛز چھُنہٕ وارسی سلسلہٕ زیادٕ پرٛون۔ یہِ سلسلہٕ ووت تمہِ وِزِ یور، ییٚلہِ حول سرینگرٕکۍ حضرت رحمان صٲب کینٛژن ؤرین کٔشیٖرِ نٮ۪بر روٗزِتھ واپس آے۔ تِمو ٲس وارسی سلسلٕچ کتھ رٔٹمٕژ۔ تہٕ تِمو دِژ امِچ تربیت رتھ پوٗر عیٖد گاہ کِس عبدالرحیٖم وٲنۍ وارسی صٲبس۔ تہٕ رحیٖم صٲبن لوگ اتھ راتھ دۄہ تہٕ واتنووُکھ یہِ سلسلہٕ وٲحد پوٗر، گاندربل، اننت ناگ تہٕ ماباقی جاین۔ تہٕ اتھ سۭتۍ سپٕدۍ ساسہٕ بٔدۍ عقیدت مند وابستہٕ۔ دیوا شریف لکھنؤ آیہِ کٔشیٖرِ پٮ۪ٹھ یِنہٕ والٮ۪ن عقیدت مندن ہٕنٛدِ خٲطرٕ گُنجٲیِش پٲدٕ کرنہٕ تہٕ ازکل چھُ کٔشیٖرِ ہٕنٛدٮ۪ن مُختٔلِف علاقن اندر وارسی سلسلُک باغ پھوٚلمُت۔ تہٕ وٲحد پورِ چھِ غلام محمد وارسی پنٕنۍ پٲٹھۍ امہِ سلسلٕچ خدمت کران۔ سوزٕے محموٗد چھاوان آو، ادٕ تس پیٚیہِ وارسی ناو۔ رحمت تمچی چھم بے پناہ، تی زاننہِ نیر عاشقا۔ یتھ منٛز چھنہٕ جان نشٲنی کِہیٖنۍ۔ ییٚمہِ ساتہٕ زن اسہِ پننِس پیٖرِ کٲملس پرُژھ، دوٚپُن، یُس ییٚمہِ ساتہٕ نَیہِ، سُہ نیرِ تَمہِ ساتہٕ پانَے برونٛٹھ کُن۔ تٔمِس یَس یِوان، تَس دِوان تورَے نادَس، شادَس گژھ سا محرم۔ تَمہِ ساتہٕ ہسا آسہِ اعلان رۄبہٕ سٕنٛدی طرفہٕ، یَس بہٕ عزت دِمہٕ، تٔمۍ سُنٛد اعلان کرناو بہٕ ملکن اَتھِ۔ تہٕ یہِ ہسا چھُ اَسہِ تَمہِ برونٛٹھٕے، یَتھ منٛز چھَنہٕ جان نِشٲنی کِہیٖنۍ، یَتھ منٛز چھُنہٕ اَمہِ قٕسمُک کِہیٖنۍ، پیٖر وَنہِ، وۄنۍ گوٚو ییٚمِس پَتہٕ گوٚو میون نیٚچوٗ یا اَمہِ پَتہٕ گوٚو، یَتھ منٛز چھَنہٕ سۄ ہن۔ تہٕ یُس یَتھ منٛز پھۄلہِ، تہٕ سُہ نیرِ وقتہٕ وِزِ پانَے برونٛٹھ کُن، تٔمۍ سُنٛد اعلان گژھِ پانَے از طرفہِ رۄب۔ مطلوبِ عشق گوٚو معشوق، مستان عشق گوٚو پانے۔ باخۄدا پیٖرن دیُتُم ہوش، دیوانہٕ بنکھ پانے۔ محفلہِ ہُنٛد مقصد چھُ اکھ أکِس دیٖن تارُن فِکرِ۔ رسوٗلِ پاک صلی اللہ علیہ وسلمو کیٛاہ چھُ سانہِ خٲطرٕ اوٚنمُت قرآنِ پاک ڈٲلۍ۔ یہِ اکھ أکِس تام واتناوُن، یہِ أکِس أکِس فِکرِ تارُن، مگر خاموش کٔرِتھ۔ اتھ چلن نہٕ بٔڑۍ بٔڑۍ اعلانہٕ کِہیٖنۍ۔ یہِ چھُ طریٖقس منٛز أمِس باوُن۔ قل ہو اللہ گوٚو کیٛاہ، اتایوتو گوٚو کیٛاہ، الحمد شریف گوٚو کیٛاہ، یہِ آیات گٔے کیٛاہ، اہدنا الصراط المستقیمُک مقصد کیٛاہ چھُ، یہِ کِتھ پٲٹھۍ گژھِ حٲصِل گژھُن، انعمت علیہم، سُہ انعامہٕ گژھِ تِمن لوٗکن عطا، یِم لوٗکھ تتھ عملہِ منٛز آسن، یِمن لوٗکن تمہِ عملہِ ہٕنٛز آسہِ پتہ، یۄس عمل رسوٗلِ پاک صلی اللہ علیہ وسلمو ہٲو۔ تہٕ تتھ عملہِ ہٕنٛز تمچی وضاحت چھِ أسۍ کران محفلن منٛز۔ وارسی محمدس ووٚتھ چِکہٕ چاوو، قل ہو اللہ احد آوو لو، عطایات بوٗزِتھ ہا لوٚگُس داوو، الحمدللہ آوو لو۔ یِنہٕ واجنہِ برٛٮ۪سوار، یعنی 12 سپتمبر 2024، یِیہِ فقیٖر وارسی غلام محمد المعروف وارسی محموٗد سُنٛد دۄہ مناونہٕ، یُس زَنہٕ أہنٛدِس آستان عالیہس پٮ۪ٹھ یِیہِ پوٗرٕ عقیٖدت تہٕ احترام سان مناونہٕ۔ اَتھ دۄہس پٮ۪ٹھ، یعنی 12 سپتمبر، یِیہِ أہنٛدِس آستان عالیہس پٮ۪ٹھ ذِکر و اذکار، درود و سلام، بیٚیہِ شام تام محفل سماع مناونہٕ، ییٚلہِ زَنہٕ محفل سماع چلہِ پوٗرٕ راتس أہنٛدِس دولت خانس پٮ۪ٹھ۔